اگر تُہۍ علم امہِ موٗجوٗب پٔرِو کہِ أسۍ ہارناوہوکھ وۄنۍ باقٕے عٲلِم، فرماوان، أمِس گژھِ نہٕ کِہیٖنۍ علم حٲصِل۔ اگر أمِس علم حٲصِل کرنس منٛز یہِ انٹینشن ٲس کہِ بہٕ نیرٕ مٲدانس اندر، بہٕ کیٛاہ کرٕ کٲم؟ لِتُباہُوا بِهِ العلماء، بہٕ ہارناوکھ امہِ سۭتۍ کٕم؟ عٲلِم۔ أمِس گژھِ نہٕ علم حٲصِل کِہیٖنۍ۔ کیازِ؟ علم چھُنہٕ بحثُک خٲطرٕ کینٛہہ۔ علم کمہِ خٲطرٕ چھُ؟ عملہِ خٲطرٕ۔ علم کمہِ خٲطرٕ چھُ؟ عملہِ خٲطرٕ۔ اگر أمِس گۄڈٕنیتھٕے یوت بحث، وۄنۍ گژھٕ بہٕ فلٲنۍ جایہِ جمعہ پرنہِ، تتہِ کرن بہٕ یہِ خطیب ڈاوُن فال۔ أمِس دپہٕ بہٕ، ژےٚ چھُے نہٕ اعراب صحیح کینٛہہ، ژےٚ چھُے نہٕ تجوید صحیح کینٛہہ، ژےٚ چھُے نہٕ تلفظ صحیح۔ اگر أمِس یہِ نیت ٲس، یہِ ہیٚکہِ نہٕ علم حٲصِل کٔرِتھ۔ لِتُباہُوا بِهِ العلماء، نمبر 1۔ نمبر 2، أَوْ لِتُمَارُوا بِهِ السُّفَهَاء۔ یا اگر أمِس علم حٲصِل کرنس منٛز اوس یہِ چیٖز کہِ بہٕ کرٕ بیوقوٗفن سۭتۍ بحث و تکرار، بہٕ کرٕ بیوقوٗفن سۭتۍ بحث و تکرار۔ قرآن مجید کیٛاہ ونان ییٚلہِ جٲہِل سمکھِ؟ وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ۔ امام شافعی کیٛاہ ونان؟ دپان، عٲلمس چھُنہٕ مےٚ زٕہٕے دیُتمُت زیننہٕ، مگر جٲہِلن چھُس بہٕ ہارنومُت۔ اگر علم امہِ موٗجوٗب حٲصِل کوٚرُن کہِ بہٕ ہسا ہارناوکھ علماء، بیٚیہِ کرٕ بہٕ جٲہِلن سۭتۍ کیٛاہ؟ بحث و تکرار۔ أمِس ہیٚکہِ نہٕ علم حٲصِل گٔژھِتھ۔ گٔے زٕ۔ ترٛیٚیِم، أَوْ لِتَصْرِفُوا وُجُوهَ النَّاسِ إِلَيْكُمْ۔ ترٛیٚیِم چیٖز اگر أمِس اوس، بہٕ پرٕ، بہٕ کرٕ یتھ مجلس اندر علم حٲصِل تہٕ پتہٕ کرٕ بہٕ لُکن ہُنٛد توجہ پانس کُن مبذول۔ لُکھ گژھن میٲنۍ دٕرٕے کرٕنۍ امہِ پتہٕ۔ لُکھ گژھن ونٕنۍ، اگر چھُ کانٛہہ، سُہ چھُ فلٲنۍ۔ اگر أمِس لُکن ہُنٛد توجہ اوس اتھ پٔتۍ کِنۍ مطلوب، لُکھ گژھن ونٕنۍ، اگر چھُ کٲنٛسہِ علم، سُہ چھُ ییٚمِس۔ اگر أمِس یہِ اوس پننہِ جایہِ، یہِ تہِ ہیٚکہِ نہٕ علم حٲصِل کٔرِتھ کینٛہہ۔ پتہٕ حدیثٕکۍ ٲخری الفاظ، فَمَنْ فَعَلَ ذَلِكَ فَهُوَ فِي النَّارِ۔ یُس امہِ خٲطرٕ علم حٲصِل کرِ، أمِس واتناو یِہوٚے علم نارس تام۔ أمِس واتناو یِہوٚے علم کتھ تامتھ؟ نارس تام۔ أمِس گژھِ صرف آسُن علم حٲصِل کرنہٕ خٲطرٕ گۄڈٕنیتھٕے نیت، بہٕ بنہٕ متقی، پرہیزگار، بہٕ بنہٕ باعمل۔ میٲنِس کردارس تہٕ گفتارس اندر گژھِ یُن نکھار۔ اوے فرماوان عبداللہ ابن مبارک، گۄڈٕنیُک چیٖز چھُ اول العلم النیہ۔ گۄڈٕنیُک چیٖز یُس علم حٲصِل کرنہٕ خٲطرٕ چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ علم۔ امہِ پتہٕ ثم الاستماع۔ دوٚیِم چیٖز یُس علم حٲصِل کرنہٕ خٲطرٕ چھُ، أمِس گژھِ بوزنُک مادٕ آسُن بیدار، یہِ گژھِ زانویہِ تلمُذ تہ کرنہٕ خٲطرٕ آسُن تیار۔ یہِ گژھِ نہٕ انٹرنیٹ مُفتی بنُن کینٛہہ، فیس بُک مُفتی بنُن۔ یہِ گژھِ وۄستادس نِش زانویہِ تلمُذ تہ کرنہٕ خٲطرٕ آسُن تیار۔ کیازِ؟ یِہوٚے سورۃ الزمر، یۄس مےٚ آیت پٔر، یۄس مےٚ پننہِ درسِ قرآنٕچ گۄڈٕنیتھ تلاوت کٔر۔ فبشر عباد، پس دِیِو تُہۍ بشارت بندن۔ کمن بندن؟ الذین یستمعون القول، یِم کتھ بوزنہٕ خٲطرٕ آسن۔ الذین یستمعون القول فیتبعون احسنہ۔ ییٚلہِ تِم بوزن، پتہٕ کرن تِم اتباع امہِ کِس رٕژرس۔ یہِ کینٛژھا یِمن یہِ باونہٕ یی، اتھ پٮ۪ٹھ کرن تِم متبع پنٕنۍ ذات پیش۔ اولئک الذین ہداہم اللہ۔ اللہ بزرگ برتر کیٛاہ فرماوان؟ یِمے گٔے تِم یِمن ہدایت چھُ کوٚرمُت کٔمۍ؟ اللہ تعالیٰ ہن۔ واولئک ہم اولو الالباب، تہٕ یِمے گٔے کم؟ صاحب عقل و دانش۔ عقل مند گٔے یِمے، تِم چھِ بوزان، تِم چھِ امہِ خٲطرٕ وقت کڑان، تِم چھِ امہِ خٲطرٕ نایٹ ورک شاپس منٛز یِوان، تِم چھِ ڈے ورک شاپس منٛز یِوان، تِم چھِ بوزنہٕ خٲطرٕ آسان تیار۔ بہٕ چھُس مختصر مختصر ونان، چونکہ تۄہہِ چھُ وُنہِ نیٚنٛدُر گوٚمُت۔ زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن تمام قسمٕکۍ تعریفات، تحمیدات، تسبیحات، تمجیدات، درود و رحمت جملہ پیغمبران عظام علیہم الصلوۃ والسلامن، بالعموم بالخصوص محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن کوٚر تُہُنٛد انتخاب تمہِ مجلس خٲطرٕ، یۄس اکھ منفرد تہٕ ممتاز مجلس چھِ عام مجالسو مقابل۔ یہِ چھِ اکھ علمی مجلس تہٕ یتھ اندر چھِ طلاب، یِم زن طلاب العلم چھِ۔ تہٕ یہِ چھِ تُہنٛدِ خٲطرٕ تہٕ سانہِ خٲطرٕ خوش قسمتی کہِ یتھ پُرفتن تہٕ پُرآشوب دورس اندر تہِ چھِ علمِ شرعی ہٕکۍ تِم طلاب اسہِ نظرِ یِوان، یِم زن انٹرسٹڈ چھِ ٹُوٲرڈس شرعی علوم۔ تہٕ یہِ چھِ سانہِ خٲطرٕ سٮ۪ٹھاہ ایپرِشیبل۔ امہِ خٲطرٕ یوٗتاہ تہِ تۄہہِ مُبارک یِیہِ کرنہٕ، سُہ چھُ کم۔ تہٕ مگر یاد گژھِ تھاوُن کہِ یہِ انتخاب چھُنہٕ پننہِ وساطت حٲصِل گژھان کینٛہہ، یہِ انتخاب چھُ کران رۄبِ کائنات۔ تہٕ علم چھُ سانہِ خٲطرٕ آمُت لازمی قرار دِنہٕ۔ تۄہہِ سارنٕے چھُ معلوم کہِ علم چھِ وننٕے تتھ چیٖزس ادراک شیء بحقیقتہ، کُنہِ چیٖزُک ادراک حٲصِل کرُن تمہِ کِس اصلس پٮ۪ٹھ، ییٚمِچ اصل تمہِ چیٖزٕچ چھِ، تمہِ اصلٕچ حقیٖقت حٲصِل کرٕنۍ، سُے چھُ علم۔ تہٕ یہِ علم حٲصِل کرُن چھُ تُہنٛدِ تہٕ میانہِ خٲطرٕ بحیثیت مسلمان واریاہ زیادٕ لازم تہٕ ملزوم۔ کیازِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز 23 ؤرین ہٕنٛز پیغمبرانہ سیرت پرنہٕ پتہٕ یتھ چیٖزس متعلق اللہ تعالیٰ تِم حکم چھُ کران کہِ تُہۍ کٔرِو امہِ کہِ برکت خٲطرٕ تہٕ امہِ کہِ اضٲفی خٲطرٕ اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر دعا۔ تُہۍ سٲری چھِو زانان، سُہ چھُنہٕ مال تہٕ دولت کینٛہہ، سُہ چھُ وقل رب زدنی علما۔ تہٕ یہِ علم حٲصِل کرُن، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ مردس تہٕ پرٛٮ۪تھ کٲنٛسہِ زنہِ پٮ۪ٹھ آمُت فرض قرار دِنہٕ۔ یہِ زن تُہۍ بار بار ٲسِو پننٮ۪ن علماہن نِش، پننٮ۪ن اُستادن نِش حدیث مبارک سماعت فرماوان، طلب العلم فریضة علی کل مسلم۔ تہٕ پتہٕ آسہِ تۄہہِ فرضٕچ ڈیفینیشن تہِ معلوم۔ فرض چھِ أسۍ ونان شرعی طور تتھ عملہِ، یہِ کرنس پٮ۪ٹھ اسہِ اجر و ثواب چھُ میلان، یہِ ترٛاونس پٮ۪ٹھ اسہِ عتاب و عذاب چھُ میلان۔ ییٚلہِ یہِ فرض چھُ قرار دِنہٕ آمُت، تہٕ تیٚلہِ کُس چھُ امہِ نِش مستثنیٰ؟ تُہۍ کٔرِو غور، تُہۍ چھِو دانا۔ وۄنۍ چھِ پتہٕ علماء اسہِ سمجھاوان، چوٗنٛکہِ پرٛٮ۪تھ کُنہِ چیٖزٕچ یۄس زن ڈیپتھ چھِ آسان، تَمِکۍ ایکسپٲرٹ یِم زن چھِ آسان، تِم چھِ اسہِ سمجھاوان کہِ یہِ کٕہٕنٛدِ خٲطرٕ چھُ فرض تہٕ کُس چیٖز چھُ فرض۔ قرآنِ مجیٖد چھُ ونان کہِ تُہنٛدِ خٲطرٕ چھُنہٕ لازمی کینٛہہ کہِ تُہۍ نیٖرِو کافہ سٲری، بلکہِ چھُ قرآن ونان سورہ توبہس اندر، پرٛٮ۪تھ کُنہِ بستی منٛز گژھِ اکھ اکھ تعداد نیرُن، لیتفقہوا فی الدین، تاکہِ تِم کرن دیٖنٕچ فقاہت حٲصِل، ڈیپتھ حٲصِل۔ تِم کرن امِکۍ رموز حٲصِل، امِکۍ اسرار حٲصِل، امِکۍ یِم زن گُن چھِ، تِم کرن یہِ جماعت حٲصِل۔ امہِ پتہٕ کیٛاہ کرن کٲم؟ لِیُنذِرُوا قَوْمَهُمْ إِذَا رَجَعُوا۔ ییٚلہِ تِم پتہٕ واپس یِن یہِ علم حٲصِل کرنہٕ، پتہٕ چھِ تِمن پٮ۪ٹھ یہِ ڈیوٹی تہٕ ریسپانسبلٹی۔ تِم کرن پتہٕ تِمن امہِ علمہٕ سۭتۍ خوف دِنُک کردار پیش، کھوژناونکھ کہِ تُہنٛدِ خٲطرٕ کیٛاہ چھُ لازم، تُہنٛدِ خٲطرٕ کیٛاہ چھُ کمپلسری، تُہنٛدِ خٲطرٕ کیٛاہ چھُ پرمِٹِڈ، تُہنٛدِ خٲطرٕ کیٛاہ چھُ پروہبِٹِڈ، تُہنٛدِ خٲطرٕ کیٛاہ چھُ لازم، تُہنٛدِ خٲطرٕ کیٛاہ چھُنہٕ لازم۔ یہِ سمجھایہِ پتہٕ یِہے جماعت۔ توے چھِ علماء کران بیان کہِ یۄس یہِ آیت کریمہ چھِ، وَلْتَكُن مِّنكُمْ أُمَّةٌ، يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون۔ امہِ نِش ہسا چھُ مُراد کہِ پرٛٮ۪تھ کُنہِ بستی منٛز گژھِ آسُن اکھ لِمِٹِڈ تعداد۔ تِم پتہٕ اکھ ٲسۍتن، اُمہ یُس لفظ چھُ، یہِ چھُ اکہِ پٮ۪ٹھ نون تام دلالت کران۔ لفظِ اُمہ یُس چھُ، یہِ چھُ اکہِ پٮ۪ٹھ نون تام دلالت کران۔ کم از کم گژھِ بستی منٛز اکھ آسُن، زٕ آسٕنۍ، تہٕ یِم گژھن نون تام واتٕنۍ، یِم زن فقاہتِ دیٖن حٲصِل کرن، یِم زن دیٖنٕچ ڈیپتھ حٲصِل کرن، یِمن زن دیٖنہٕ کٮ۪ن احکاماتن پٮ۪ٹھ آسہِ گرفت حٲصِل۔ تِمنٕے چھِ أسۍ ونان پتہٕ، فاسألوا أهل الذكر إن كنتم لا تعلمون۔ تُہۍ کٔرۍزیو تِمنٕے یِمن یہِ ڈیپتھ آسہِ، یِمن اتھ اسلام کٮ۪ن احکاماتن پٮ۪ٹھ نظر آسہِ، تِمن کُن کٔرۍزیو تُہۍ رجوع۔ ایٹ that time ییٚمہِ ساتہٕ نہٕ تۄہہِ پانس آسہِ علم کینٛہہ، تمہِ ساتہٕ چھُ اَسہِ کٕمن کُن رجوع کرُن؟ یِمنٕے، یِم بستی منٛز آسن درٛامٕتۍ۔ بہٕ چھُس رلاونٕچ کوٗشش کران تاکہِ تۄہہِ گژھِ کلیئر یہِ چیٖز۔ یِمنٕے نون، یِمنٕے 10، یِمنٕے ہتن، یِمنٕے ساسن، یہِ چھُ پتہٕ اللہ تعالیٰ توفیق دِوان کتھ بستی کوٗتاہ دی توفیق، کٕمن فردن کوٗتاہ دی توفیق۔ یِمنٕے کُن چھُ پتہٕ اَسہِ رجوع کرُن ییٚمہِ ساتہٕ نہٕ اَسہِ معلوٗم آسہِ کینٛہہ۔ تہٕ یہِ کوٗتاہ اہم چھِ، اکھ گوٚو معلوٗمات، بیٛاکھ گٔے فقاہت دیٖنٕچ، یِمن أسۍ ونان چھِ پتہٕ فقہائے کرام، یِم زن پتہٕ دیٖن پٔرِتھ چھِ پتہٕ مسلہٕ مستنبط کران، یِم زن پتہٕ استنباط چھِ کران یِمن چیٖزن منٛز یِم زن شریعت اسہِ ونان چھُ۔ تہٕ تِمن ہُنٛد کوٗتاہ چھُ شریعتس اندر ویلیو تہٕ وزن؟ ییٚمہِ ساتہٕ أسۍ سیرتُک مطالعہ چھِ کران، اتہِ چھُ ننان کہِ ییٚمہِ ساتہٕ پیغمبر کریم صلی اللہ علیہ وسلم آس پنٕنۍ پِتٕرۍ برادرن حاجت بشریت خٲطرٕ تشریف نِنہٕ پتہٕ سُہ آبہٕ نٲر تھوو قریب۔ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم حاجت بشریت خٲطرٕ گٔے تشریف نِوان، تِم ییٚلہِ اورٕ آیہِ واپس، تِمو وٕچھ آبہٕ نٲر پانس نکھٕ۔ تِمو کوٚر پتہٕ معلوٗم، یہِ آب سانہِ وضوٗ خٲطرٕ، یہِ کٔمۍ تھوو ییٚتھٮ۪نس؟ تِمن آو عرض کرنہٕ، یہِ چھُ تُہُنٛد پِتُر برادر، ییٚمِس ناو چھُ عبداللہ رضی اللہ تعالیٰ عنہ، یُس حضرت عباس رضی اللہ تعالیٰ عنہ سُنٛد فرزند چھُ۔ پتہٕ کیٛاہ کوٚر پیغمبر کریم صلی اللہ علیہ وسلم؟ تِمن گٔے یِمن متعلق امہِ پتہٕ زیادَے پہم شفقت، مودت تہٕ محبت۔ تِمو کوٚر پتہٕ تِہنٛدِس حقس اندر دعا۔ دعا کیٛاہ دِتُکھ؟ تتھ اندر چھُ تۄہہِ سارنٕے معلوٗم، گۄڈٕنیُک یُس زن سینٹنس اوس تتھ، سُہ کیٛاہ اوس؟ اللہم فقہہ فی الدین۔ پروردگار، یُس یہِ پِتُر برادر اسہِ چھُ، عبداللہ رضی اللہ تعالیٰ عنہ، عبداللہ ناوٕکۍ چھِ سیرت نگار لیکھان، 500 صحابہٕ صٲب چھِ گُزریمٕتۍ عبداللہ ناوٕکۍ، یِمن منٛز پانٛژھ مشہوٗر چھِ۔ تِم پانٛژھ تہِ آسن تۄہہِ معلوٗم۔ تِمن پانٛژن منٛز تہِ چھِ پنٕنۍ اکھ یوٗنیٖک کریکٹر۔ کٔمِس؟ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہس۔ امہِ دُعہُک اوس یہِ اثر، اللہم فقہہ فی الدین۔ پتہٕ چھِ زٕ لفظ آمٕژ، وعلمہ الکتاب وعلمہ التأویل۔ پروردگار، اکھ کٔرزِ امِچ دیٖنٕچ سوٗجھ بوٗجھ عطا، بیٚیہِ کٔرزِ أمِس کِتابہِ ہُنٛد علم عطا، بیٚیہِ کٔرزِ أمِس کتھِ ہٕنٛز ڈیپتھ عطا۔ ییٚلہِ کتھ آسہِ کرنہٕ یِوان، یہِ گژھِ امہِ کِس ڈیپتھس تام واتُن۔ یِم انسان چھِ دُنیاہس اندر واریاہ کم آسان، أڑۍ چھِ آسان سطحی، آرڈینری۔ تِمو بوٗز تبلیغ، تِم چھِ آرڈینری آسان۔ بیٛاکھ چھِ آسان یِم زن امہِ کِس اصلس تام واتان چھِ، تِمنٕے چھِ أسۍ ونان یِم ہسا گٔے انٹلیکچُول۔ یِم ہسا گٔے انٹلیکچُول ون، یِم زن امہِ کِس ڈیپتھس تام واتان چھِ۔ پتہٕ کٔر امہِ دُعہٕچ اللہ تعالیٰ ہن أمِس یہِ برکت عطا کہ یہِ اوس صرف 13 سال کی عمر میں یہ مفسر قرآن بن گیا۔ 13 سال کی عمر میں اس نے اعلان فرمایا کہ 6636، 42، 37 یا الاقوال اختلاف فیہا، اتھ منٛز چھِ مختلف اقوال، کنفرم چھُنہٕ کینٛہہ کہِ 6666 آیات چھِ، 6636 یا 42، یِم تُہۍ مختلف قُرا چھِو وٕچھان، تہٕ تِمن نِش چھِ اتھ پتہٕ اختلاف نظرِ گژھان، تہٕ تہِ آسہِ تۄہہِ امہِ برونٛہے کلیئر گوٚمُت۔ یہِ کیازِ چھُ؟ بُنیٲدی طور چھِ کینٛہہ قُرا یِم اَسہِ زٕ آیات چھِ نِوان مُجرا، تِم چھِ سۄ اَکٲے آیت نِوان مُجرا۔ یہِ چھِ یِم مختلف قُرا چھِ رویہِ زٔمیٖنَس پٮ۪ٹھ، تِمن نِش چھِ اَمیُک تعداد مختلف فی نظرِ گژھان۔ پتہٕ اوس یہِ کران 13 ؤری عمرِ اندر اعلان، ییٚمِس 114 سورہ مبارکہن اندر، 30 پارن اندر، ییٚمِس کُنہِ تہِ آیتُک تفسیٖر چھُ مطلوب، سُہ کرِ ییٚمہِ سۭتۍ 13 وُہرِس نوجوانس کُن رجوع۔ أمِس کیٛاہ اوس ناو؟ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ تہٕ اوے چھُ قرآن مجید تہِ ونان، یۄس مےٚ تۄہہِ برونٛہہ کنہِ آیت کریمہ کٔر تلاوت۔ قل، یہِ چھُ صیغہ امر۔ آپ فرما دیجیے، هل يستوي الذين يعلمون والذين لا يعلمون؟ یِم علم تھاون وٲلۍ چھِ۔ مےٚ ووٚن گۄڈَے، اکھ گٔے انفارمیشن، بیٛاکھ کیٛاہ گوٚو؟ علم۔ علم کیٛاہ گوٚو؟ ادراک شیء بحقیقتہ۔ کُنہِ تہِ چیٖزُک علم حٲصِل کرُن، تَمہِ کِس حقیٖقتس تعیٖن، یہِ زن تَمِچ اصل آسہِ، سۄ انفارمیشن، سُہ علم حٲصِل کرُن، یِہوٚے ہسا چھُ مطلوب وٕنکیٚنس۔ یۄس یہِ وٕنکیٚنس رویہِ زٔمیٖنس پٮ۪ٹھ مُسلمانن اختلافٕچ سہلابٕچ ہِش صورتحال چھِ نظرِ گژھان، امیُک وجہ تہِ چھُ یِہوٚے، مُسلمان چھُ پننہِ وراثت نِش بعید تہٕ بے بہرہ۔ ییٚلہِ بستین منٛز علم چھُ گژھان، گۄڈٕ گۄڈٕ چھُ تتہِ اختلاف گژھان۔ ییٚلہِ تُہۍ بستین اندر پنُن یہِ علم باونہٕ نیٖرِو، قرآن چھُ ونان، وما تفرق الذين اوتوا الكتاب الا من بعد ما جاءهم۔ ییٚلہِ بستین منٛز علم وول پننہِ علمُک کرِ اظہار، تتہِ گژھِ اختلاف۔ اختلاف کیازِ گژھِ؟ امہِ موٗجوٗب گژھِ اختلاف کہِ یِم تتہِ نان انفارمیٹِو آسن، یِم تتہِ ان ایجوکیٹڈ آسن، یِم تتہِ، یِمن أسۍ شرعی اصطلاحس منٛز کیٛاہ چھِ تِمن ونان؟ جہلا۔ کیٛاہ چھِ ونان تِمن؟ یا ہٮ۪کو ؤنِتھ اجہل، یا ہٮ۪کو ؤنِتھ أسۍ اجہل۔ یِم تتہِ یِم جہلا تہٕ اجہل آسن، تِم آسن رٮ۪وایتی طور پنُن دیٖن گٔمٕتۍ حٲصِل کران، مگر اسہِ چھُ علمی طور پنُن دیٖن حٲصِل کرُن۔ کیازِ؟ امام بخاریَن چھُ باب گوٚنڈمُت۔ کتھ منٛز؟ کتاب العلمس اندر۔ العلم قبل القول والعمل۔ پتہٕ چھِ علماء دپان، یہِ علم حٲصِل کرُن عملہِ برونٛٹھ تہٕ کلام کرنہٕ برونٛٹھ، یہِ کوٗتاہ لٲزم چھُ۔ یہِ چھُ یوٗتاہ لٲزم کہِ ان الرجل ليصلي 60 سنة ما تقبل له صلاة۔ تنوین۔ تُہۍ چھِو زانان۔ اتھس چھُ، یہِ چھُ صحیح ترغیبُک حدیث مبارک، بیٚیہِ چھُ غالباً اوٚنمُت امام طبرانین تہِ یہِ حدیث مبارک۔ اکھ شخص چھُ 60 ؤرین پران نماز۔ لم تقبل له صلاة۔ 60 ؤرین ہٕنٛدِس عبادتس اندر چھُنہٕ تٔمِس اکھ وقت تہِ قبوٗل کرنہٕ آمُت۔ وجہ کیٛاہ چھُ اوسمُت؟ لعله يتم الركوع ولا يتم السجود، ولعله يتم السجود ولا يتم الركوع۔ تٔمِس اوس نہٕ یہِ نماز پرنہٕ برونٛہہ نمازِ ہُنٛد علم حٲصِل۔ کبھی کبھار وہ رکوع صحیح فرماتا تھا، صحیح کرتا تھا، اور کبھی کبھار وہ سجدہ صحیح کرتا تھا۔ کبھی اس کا رکوع ادھورا نظر آتا تھا، کبھی اس کا سجدہ ادھورا نظر آتا تھا۔ اس کو یہ تک معلوم نہیں تھا کہ مجھے یہ جو سجدہ ہے، کتنے اعضا پہ کرنا ہے۔ یہِ سجدٕ کٔژن تانن پٮ۪ٹھ چھُ مےٚ کرُن؟ ییٚلہِ مےٚ رکوع چھُ، مےٚ کُکُن چھِ پنٕنۍ نظر تھاوٕنۍ؟ آج بھی آپ دیکھیے نمازیوں کو، رکوع کے وقت ان کی نظریں کہاں کی طرف ہوتی ہیں؟ آپ لوگ مجھ سے زیادہ باخبر ہیں۔ عبدالستار حماد، یُس زن از محدث پاکستان چھُ، ییٚمہِ جماعتُک اکھ سپوٗت، سُہ چھُ لیکھان، امہِ ساتہٕ ہسا چھِ نظرٕ تھاونہِ سجدٕ گاہس کُن۔ تۄہہِ زن پرٛژھِ کانٛہہ، یہِ سجدٕ گاہ کیٛاہ چھُ مُراد؟ تۄہہِ گژھِ معلوٗم آسُن، تُہۍ چھِو طلاب، تۄہہِ گژھِ معلوٗم آسُن۔ کٔژن تانن پٮ۪ٹھ چھُ اَسہِ سجدٕ کرُن؟ ستن تانن پٮ۪ٹھ۔ تتھ منٛز چھِ یِوان کھۄر زٕ تہِ، تتھ منٛز چھِ یِوان کوٹھۍ زٕ تہِ، تتھ منٛز چھِ یِوان اتھٕ زٕ تہِ، تتھ منٛز چھِ یِوان ڈٮ۪کہٕ تہٕ نس۔ یہِ چھُ یِوان اکوے، ڈٮ۪کہٕ تہٕ نس، ہُم چھِ یِوان شےٚ۔ عبدالستار حماد چھُ امہِ حدیث مبارکہٕ تل مسلہٕ سمجھاوان اَسہِ۔ دپان، یہِ ہسا چھُ سجدٕ گاہ مُجرا برابر کھۄرو پٮ۪ٹھ یوٚتامَتھ ژون ڈٮ۪کہٕ چھُ پٮ۪وان۔ کانٛہہ کھۄرن کُن ترٛٲوتن نظر، کانٛہہ امہِ برونٛہہ ترٛٲوتن نظر، کانٛہہ ییٚتھس ڈٮ۪کہٕ چھُ پٮ۪وان، اوٚتتھ تام ہیٚکہِ نظر تھٲوِتھ۔ شروع کتہِ پٮ۪ٹھ گژھِ؟ کھۄرو پٮ۪ٹھ۔ بہٕ اوسُس یہِ مسلہٕ سمجھنس منٛز واریاہ قاصر، مگر پتہٕ ییٚلہِ مےٚ أمۍ سٕنٛز ڈیفینیشن پٔر، بہٕ گوٚوُس کلیئر۔ ییٚلہِ مےٚ أمۍ سٕنٛز وضاحت پٔر، چوٗنٛکہِ أمۍ دوٚپ ستن تانن پٮ۪ٹھ، ستن اعضاہن پٮ۪ٹھ چھُ سجدٕ کرُن۔ یہِ ہسا چھُ کھۄرٕ پٮ۪ٹھ شروع گژھان، لہذا اتھ مسلس منٛز چھِ یہِ وسعت نظرِ یِوان۔ کانٛہہ سجدٕ کرن وول، رکوع کرن وول، سُہ تھٲوتن نظر کھۄرن کُن، سُہ تھٲوتن امہِ برونٛہہ پہم یا امِچ یۄس زن باؤنڈری تہٕ سرحد چھِ، سُہ کیٛاہ چھُ؟ ڈٮ۪کہٕ۔ اوٚتتھ تامتھ ہیٚکہِ اکھ انسان رکوعس دوران کیٛاہ تھٲیِتھ؟ نظر۔ یہِ چھُ علم۔ یہِ تگہِ نہٕ یہِ مسلہٕ مےٚ ہِوِس طالبِ علمس اخذ کرُن۔ یہِ کٔمِس چھُ تگان؟ یہِ چھُ علماہن تگان، یِم فقہا آسن۔ توے ووٚن ربن محمد رسول اللہ صلی اللہ علیہ وسلم، قل، آپ فرما دیجیے، هل يستوي الذين يعلمون والذين لا يعلمون۔ بظاہر آسہِ شکل و صورت کُنی، بظاہر آسہِ قد و قامت کُنی، مگر یُس یہِ علم وول چھُ، یہِ چھُنہٕ درجس منٛز برابر، عند اللہ، عند الرسول، عند الاسلام برابر کینٛہہ۔ علم وول تہٕ لا علم ہیٚکہِ نہٕ درجس منٛز، اجر و ثوابس منٛز أمِس برابر ٲسِتھ کینٛہہ۔ یُس لا علم آسہِ، سُہ ہیٚکہِ نہٕ أمِس برابر ٲسِتھ۔ توے ییٚلہِ تُہۍ ابو داؤد کتاب الصلاۃ پٔرِو، تتہِ چھُ آمُت وننہٕ، نمازٕے چھِ سٲری پران۔ تُہۍ تھٲیزیو یِم گوٚبٕرۍ، یِم ویٹھۍ پوٗٹھۍ مسلہٕ یاد۔ نماز ہی سب پڑھتے ہیں، لیکن کسی کو نواں درجہ حاصل ہوتا ہے، کسی کو آٹھواں، کسی کو ساتواں، کسی کو چھٹا، کسی کو پانچواں، کسی کو چوتھا، کسی کو تیسرا اور کسی کو، أکِس چھِ نٔیِم حصہٕ اجرس منٛز حٲصِل گژھان، بیٚیِس چھُ ٲٹھ، بیٚیِس چھُ ستھ، بیٚیِس چھُ شےٚ، بیٚیِس چھُ پانٛژھ، بیٚیِس چھُ ژور، بیٚیِس چھُ ترٛےٚ، بیٚیِس چھُ زٕ۔ یہِ درجس منٛز نمازٕے پٔر، وُنہِ پَر اَسہِ ژور رکٲژ نماز۔ تۄہہِ تہِ پَزِ، مےٚ تہِ پَزِ، سانیو ماجیو تہِ پَزِ، کوریو تہِ پَزِ، ساروٕے پَزِ۔ مگر یہِ اجر و ثوابس منٛز تہٕ درجس منٛز کیٛازِ چھِ فرق؟ ییٚمۍ سٕنٛز نماز ییٖژاہ آسہِ علمہٕ سۭتۍ مزین، ییٚمۍ سٕنٛز نماز ییٖژاہ علمی طور، ییٚمۍ سٕنٛز عبادت ییٖژاہ علمی طور آسہِ بارگاہ الہیس اندر، تٔمِس چھُ تیوٗتاہ اجر تہٕ ثواب۔ چوٗنٛکہِ عام انسان ہیٚکہِ سۄ غلطی تہِ کٔرِتھ، تٔمِس آسہِ نہٕ یہِ پتہ کینٛہہ کہِ بہٕ کر چھُس امہِ عبادتہٕ منٛز خارج گژھان، بہٕ کر چھُس امہِ عبادتہٕ منٛز داخل گژھان۔ أمِس آسہِ نہٕ یہِ تہِ پتہ، یہِ آسہِ علمہٕ وٲلِس پتہ۔ توے یۄس مےٚ آیت کٔر تلاوت، کیٛاہ چھُ ونان رۄب؟ قل هل يستوي الذين يعلمون والذين۔ مگر یہِ کٔمِس ترِ فکرِ؟ انما يتذكر اولو الالباب۔ یہِ میسیج تگہِ تٔمِس حٲصِل کرٕنۍ یُس تۄہہِ منٛز صاحب عقل و دانش آسہِ، یُس تۄہہِ منٛز فہم و فراست تھاون وول آسہِ۔ تٔمۍ سۭتۍ تگہِ یہِ میسیج حٲصِل کرٕنۍ تہٕ پتہٕ تگہِ تٔمۍ سٕے اتھ علمس سۭتۍ رشتہٕ جوڑُن۔ میٲنۍ گوٚبرۍ تھاون یاد، یُس یہِ علم چھُ، مےٚ چھُ اوٚنمُت اکھ قول تۄہہِ برونٛہہ کنہِ، یُس زن تۄہہِ بکار لگہِ زندگی اندر۔ سُہ قول چھُ عبداللہ ابن مبارک سُنٛد رحمت اللہ۔ تِم چھِ فرماوان، علم حٲصِل کرنہٕ خٲطرٕ چھُ أکِس انسانس کینٛژن چیٖزن ہُنٛد تھاوُن خیال۔ گوٚبرۍ میٲنۍ تھاوان یاد۔ فرماوان، اول العلم النیہ۔ گۄڈٕنیُک چیٖز چھُ اتھ اندر، أمِس گژھِ نیت صحیح آسٕنۍ، سُے ہیٚکہِ عالم بٔنِتھ، سُے ہیٚکہِ علمہٕ وول بٔنِتھ۔ گۄڈنیُک چیٖز یُس علم حٲصِل کرنہٕ خٲطرٕ چھُ، اول العلم النیہ۔ گۄڈنیُک چیٖز یُس زن علم حٲصِل کرن وٲلِس گژھِ کلیئر آسُن، سۄ گژھِ أمِس نیت کلیئر آسٕنۍ۔ پتہٕ چھُ أمۍ اوٚنمُت حدیث مبارک، سُہ تھٲیزیو تُہۍ یاد، سُہ چھُ ابن ماجہُک حدیث مبارک، کتاب السنہ کہِ حوالہٕ۔ لا تعلموا العلم لتباهوا به العلماء۔ اگر تُہۍ علم امہِ موٗجوٗب پٔرِو کہِ أسۍ ہارناوہوکھ وۄنۍ باقٕے عٲلِم، فرماوان، أمِس گژھِ نہٕ کِہیٖنۍ علم حٲصِل۔ اگر أمِس علم حٲصِل کرنس منٛز یہِ انٹینشن اوس کہِ بہٕ نیرٕ مٲدانس اندر، بہٕ کیٛاہ کرٕ کٲم؟ لتباهوا به العلماء، بہٕ ہارناوکھ امہِ سۭتۍ کٕم؟ عٲلِم۔ أمِس گژھِ نہٕ علم حٲصِل کِہیٖنۍ۔ کیٛازِ؟ علم چھُنہٕ بحثہٕ خٲطرٕ کینٛہہ۔ علم کمہِ خٲطرٕ چھُ؟ عملہِ خٲطرٕ۔ علم کمہِ خٲطرٕ چھُ؟ عملہِ خٲطرٕ۔ اگر أمِس گۄڈٕنیتھٕے یوت بحث، وۄنۍ گژھٕ بہٕ فلٲنۍ جایہِ جمعہ پرنہِ، تتہِ کرن بہٕ یہِ خطیب ڈاوُن فال۔ أمِس دپہٕ بہٕ، ژےٚ چھُے نہٕ اعراب صحیح کینٛہہ، ژےٚ چھُے نہٕ تجوید صحیح کینٛہہ، ژےٚ چھُے نہٕ تلفظ صحیح۔ اگر أمِس یہِ نیت ٲس، یہِ ہیٚکہِ نہٕ علم حٲصِل کٔرِتھ۔ لتباهوا به العلماء، نمبر 1۔ نمبر 2، او لتماروا به السفهاء۔ یا اگر أمِس علم حٲصِل کرنس منٛز اوس یہِ چیٖز کہِ بہٕ کرٕ بیوقوٗفن سۭتۍ بحث و تکرار، بہٕ کرٕ بیوقوٗفن سۭتۍ بحث و تکرار۔ قرآن مجید کیٛاہ ونان ییٚلہِ جٲہِل سمکھِ؟ وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ۔ امام شافعی کیٛاہ ونان؟ دپان، عٲلمس چھُنہٕ مےٚ زٕہٕے دیُتمُت زیننہٕ، مگر جٲہِلن چھُس بہٕ ہارنومُت۔ اگر علم امہِ موٗجوٗب حٲصِل کوٚر أمۍ کہِ بہٕ ہسا ہارناوکھ علماء، بیٚیہِ کرٕ بہٕ جٲہِلن سۭتۍ کیٛاہ؟ بحث و تکرار۔ أمِس ہیٚکہِ نہٕ علم حٲصِل گٔژھِتھ۔ گٔے زٕ۔ ترٛیٚیِم، او لتصرفوا وجوه الناس الیکم۔ ترٛیٚیِم چیٖز اگر أمِس اوس، بہٕ پرٕ، بہٕ کرٕ یتھ مجلس اندر علم حٲصِل تہٕ پتہٕ کرٕ بہٕ لُکن ہُنٛد توجہ پانس کُن مبذول۔ لُکھ گژھن میٲنۍ دٕرٕے کرٕنۍ امہِ پتہٕ۔ لُکھ گژھن ونٕنۍ، اگر چھُ کانٛہہ، سُہ چھُ فلٲنۍ۔ اگر أمِس لُکن ہُنٛد توجہ اوس اتھ پٔتۍ کِنۍ مطلوب، لُکھ گژھن ونٕنۍ، اگر چھُ کٲنٛسہِ علم، سُہ چھُ ییٚمِس۔ اگر أمِس یہِ اوس پننہِ جایہِ، یہِ تہِ ہیٚکہِ نہٕ علم حٲصِل کٔرِتھ کینٛہہ۔ پتہٕ حدیثٕکۍ ٲخری الفاظ، فمن فعل ذلك فهو في النار۔ یُس امہِ خٲطرٕ علم حٲصِل کرِ، أمِس واتناو یِہوٚے علم نارس تام۔ أمِس واتناو یِہوٚے علم کتھ تامتھ؟ نارس تام۔ أمِس گژھِ صرف آسُن علم حٲصِل کرنہٕ خٲطرٕ گۄڈٕنیتھٕے نیت، بہٕ بنہٕ متقی، پرہیزگار، بہٕ بنہٕ باعمل۔ میٲنِس کردارس تہٕ گفتارس اندر گژھِ یُن نکھار۔ اوے فرماوان عبداللہ ابن مبارک، گۄڈٕنیُک چیٖز چھُ اول العلم النیہ۔ گۄڈٕنیُک چیٖز یُس علم حٲصِل کرنہٕ خٲطرٕ چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ علم۔ امہِ پتہٕ ثم الاستماع۔ دوٚیِم چیٖز یُس علم حٲصِل کرنہٕ خٲطرٕ چھُ، أمِس گژھِ بوزنُک مادٕ آسُن بیدار، یہِ گژھِ زانو یہِ تلمُذ تہ کرنہٕ خٲطرٕ آسُن تیار۔ یہِ گژھِ نہٕ انٹرنیٹ مُفتی بنُن کینٛہہ، فیس بُک مُفتی بنُن۔ یہِ گژھِ وۄستادس نِش زانو یہِ تلمُذ تہ کرنہٕ خٲطرٕ آسُن تیار۔ کیازِ؟ یِہوٚے سورۃ الزمر، یۄس مےٚ آیت پٔر، یۄس مےٚ پننہِ درسِ قرآنٕچ گۄڈٕنیتھ تلاوت کٔر۔ فبشر عباد، پس دِیِو تُہۍ بشارت بندن۔ کمن بندن؟ الذین یستمعون القول، یِم کتھ بوزنہٕ خٲطرٕ آسن۔ الذین یستمعون القول فیتبعون احسنہ۔ ییٚلہِ تِم بوزن، پتہٕ کرن تِم اتباع امہِ کِس رٕژرس۔ یہِ کینٛژھا یِمن یہِ باونہٕ یی، اتھ پٮ۪ٹھ کرن تِم متبع پنٕنۍ ذات پیش۔ اولئک الذین ہداہم اللہ۔ اللہ بزرگ برتر کیٛاہ فرماوان؟ یِمے گٔے تِم یِمن ہدایت چھُ کوٚرمُت کٔمۍ؟ اللہ تعالیٰ ہن۔ واولئک ہم اولو الالباب، تہٕ یِمے گٔے کم؟ صاحب عقل و دانش۔ عقل مند گٔے یِمے، تِم چھِ بوزان، تِم چھِ امہِ خٲطرٕ وقت کڑان، تِم چھِ امہِ خٲطرٕ نایٹ ورک شاپس منٛز یِوان، تِم چھِ ڈے ورک شاپس منٛز یِوان، تِم چھِ بوزنہٕ خٲطرٕ آسان تیار۔ بہٕ چھُس مۄختصر مۄختصر ونان، چوٗنٛکہِ تۄہہِ چھُ وُنہِ نیٚنٛدُر گوٚمُت۔ کٔژ چیٖز گٔے؟ زٕ چیٖز۔ ثم الفہم، تِم آسن نہٕ صرف بوزنٕے یوت کینٛہہ، پتہٕ آسن تِم امیُک فہم حٲصِل کران۔ کمیُک فہم؟ کتاب و سنتُک فہم۔ کیازِ؟ من یرد اللہ بہ خیرا یفقہہ فی الدین۔ ییٚمِس سۭتۍ اللہ تعالیٰ خیر چھُ یژھان، تٔمِس چھُ دیٖنُک فہم عطا کران۔ یہِ کٔژِم چیٖز گوٚو؟ ترٛیٚیِم چیٖز۔ گۄڈٕنیُک کیٛاہ چھُ؟ النیہ۔ دوٚیِم کیٛاہ چھُ؟ الاستماع۔ ترٛیٚیِم کیٛاہ چھُ؟ الفہم۔ ژوٗرِم کیٛاہ فرمووُکھ؟ ثم الحفظ۔ امہِ پتہٕ آسہِ یاد تھاوان، یہِ آسہِ نہٕ اکہِ کن بوزُن بیٚیہِ کن۔ علامہ ابن الجوزی، سٲری پٔرِو رحمت اللہ، لا علم الا بحفظ، لا علم الا، علم چھُنہٕ توٚتام یوٚتامَتھ نہٕ یہِ کیٛاہ گژھِ۔ حدیث مبارک تہِ پاو بہٕ تۄہہِ یاد۔ نضر اللہ امرأ سمع منا شیئا، وفی روایہ سمع منا حدیثا فحفظہ، فحفظہ۔ أمۍ بوٗز اَسہِ نِش، پتہٕ کیٛاہ کوٚرُن؟ پتہٕ کوٚرُن یاد۔ کیٛاہ چھُ وۄنۍ ژوٗرِم چیٖز؟ ثم الحفظ۔ ییٚلہِ یہِ علم حٲصِل کرِ، یہِ گژھِ اَمہِ پتہٕ یہِ کرُن حفظ۔ یِتھ پٲٹھۍ تۄہہِ ابو ہریرہ رضی اللہ تعالیٰ عنہ سٕنٛز سیرت آسہِ پٔرمٕژ۔ تٔمِس فرمو رسول اللہ، سُہ اوس تِمو أکِس موقعس پٮ۪ٹھ، "ژےٚ کیٛاہ چھُے طمع؟" تٔمۍ کیٛاہ ووٚن؟ "مےٚ چھُ طمع، مےٚ گوٚژھ تُہُنٛد یہِ وعظ و تبلیغ، تُہُنٛد درس و تدریس، یہِ گوٚژھ نہٕ مےٚ مشرب گژھُن، مےٚ گوٚژھ یہِ حفظ گژھُن۔" بیٚیہِ پاو بہٕ یاد۔ امام شافعیَن ووٚن پننِس وۄستادس امام وقیع رحمت اللہ علیہ، "شکوت الی وقیع سوء حفظی فارشدنی الی ترک المعاصی۔" اگر یژھان چھُ مےٚ گژھِ علم روزُن محفوظ، حفظ چھُ امام شافعیس رحمت اللہ علیہ۔ پیج چھِ زٕ، دٔچھُن تہٕ کھووُر۔ سیرت نگار چھِ لیکھان، یوٗت اوس حفظ تہٕ میموری پاورفل۔ اگر پیٚیہِ ہا کھوورِس ورقس کُن گۄڈٕنیتھ، کھوورِس صفس کُن گۄڈٕنیتھ نظر، گۄڈٕ اوس گژھان سُے حفظ۔ اس لیے پڑھنے کے دوران یہ جو بایاں سائیڈ ہوتا تھا، اس پہ پردہ رکھا جاتا تھا۔ اگر کھوورِس طرفس کُن پیٚیہِ ہا نظر، گۄڈٕ کُس اوس گژھان؟ یوٗتاہ حفظ آسنہٕ باوجوٗد چھُ پننِس وۄستادس ونان، مےٚ چھُنہٕ حفظ برابر۔ أسۍ چھِ آیت کران یاد، دوٚیمہِ دۄہہِ چھُنہٕ آسان یادٕے۔ حدیث مبارک کران یاد، دوٚیمہِ دۄہہِ چھُنہٕ آسان۔ یہِ کیٛاہ چھُ ونان أمِس؟ یہِ چھُ سانہِ خٲطرٕ، چوٗنٛکہِ تِہنٛدِس دورس منٛز اوس کم معاملہٕ۔ أسۍ ہٮ۪کہٕ ہاو بُرٲیین اندر، بے حیٲیی اندر، بد اخلٲقی اندر مبتلا گٔژھِتھ۔ از چھُ اتھس کیتھٕے سورُے۔ یُس یہِ تہٕ علم یِکوَٹہٕ حٲصِل کرِ تہٕ پتہٕ آسہِ ییٚمیُک غلط استعمال کران، تٔمۍ سٕنٛدِس سیٖنس اندر روزِ نہٕ علم محفوٗظ کینٛہہ۔ فارشدنی الی ترک المعاصی۔ مےٚ کٔر پنٕنۍ وۄستادن یہِ نصیحت، اگر ژےٚ علمہٕ وول چھُے بنُن، تیٚلہِ چھِ معصیت ترٛاوٕنۍ، تیٚلہِ چھِ نافرمٲنی، تیٚلہِ چھِ نافرمٲنی ترٛاوٕنۍ۔ لا علم الا بحفظ ولا حفظ الا بتکرار۔ علامہ ابن الجوزی۔ حفظ گژھِ نہٕ توٚتام کینٛہہ، یوٚتام نہٕ بار بار یی اعادٕ کرنہٕ۔ یتھ أسۍ ونان چھِ دورے حدیث یا دورے قرآن۔ اکہِ لٹہِ کوٚر مےٚ نایٹ ورک شاپ تہٕ یورٕ گٔژھِتھ دِمہٕ بہٕ فتوا۔ فتوا دِمہٕ؟ نہ۔ فرماوان، ولا حفظ الا بتکرار۔ حفظ گژھِ نہٕ توٚتام کینٛہہ، یوٚتام نہٕ بار بار کلاس أسۍ کرو اٹینڈ، یوٚتام نہٕ بار بار أسۍ اعادٕ کرو، رِپیٖٹ کرو پنُن یہِ علم۔ یہِ کٔژِم چیٖز گوٚو وۄنۍ؟ ژوٗرِم چیٖز۔ پوٗنٛژِم، ثم العمل۔ امہِ پتہٕ گژھِ آسٕنۍ کیٛاہ؟ امہِ پتہٕ گژھِ آسٕنۍ عمل۔ کیٛازِ؟ علم بلا عمل کشجرة بلا ثمر۔ یا ؤنۍتوس العلم بلا عمل کشجرة بلا ثمر۔ علم حٲصِل کرُن عملہِ بغٲر، only for to gain information، اگر امہِ خٲطرٕ آسہِ علم حٲصِل کرُن، پریکٹیکلی مٲدانس منٛز کیٛاہ آسہِ انسان؟ اللہ تعالیٰ بچٲیِن خٲلی۔ فرماوان، یہِ گوٚو تیُتھُے زن چھُ کُل، مگر کمہِ بغٲر؟ مٮ۪وٕ بغٲر۔ أمِس کُلِس دِیا پننِس صحنس منٛز زمیٖندار جاے، یُس نہٕ تٔمِس کیٛاہ دی؟ تہٕ أمِس علمہٕ وٲلِس دِیا پننہِ بارگاہہِ منٛز اجر، یُس پری اوت، ونی اوت، پتہٕ آسہِ نہٕ عمل۔ مےٚ کُن تھٲیزیو تُہۍ یاد، مقدمہ پٔرۍزیو تُہۍ یورٕ گٔژھِتھ سنن دارمی یُک۔ یِم چھِ مےٚ نۄقطہٕ أنۍمٕتۍ تۄہہِ برونٛہہ کنہِ۔ مقدمہ کمیُک؟ سنن دارمی یُک۔ تۄہہِ آسہِ بوٗزمُت ناو أکِس امام سُنٛد، امام ابراہیم نخعی رحمت اللہ۔ ابراہیم نخعی رحمت اللہ علیہ چھُ فرماوان، سلفن ہُنٛد اوس طریٖقہٕ، كانوا إذا أتوا الرجل، ییٚلہِ تِم کٲنٛسہِ شخصس نِش ٲسۍ نیران علم حٲصِل کرنہٕ خٲطرٕ، سٲنۍ اسلاف۔ ریفرنس کیٛاہ چھِ؟ مقدمہ کمیُک؟ سنن دارمی یُک۔ كانوا إذا أتوا الرجل ليأخذوا عنه۔ أسۍ ہسا رٹو علم۔ کٔمِس نِش؟ فلٲنۍ عالمس نِش، فستٲنۍ عالمس نِش۔ نظروا إلى صلاته، سب سے پہلے اس کی نمازوں کی طرف وہ دیکھتے تھے۔ کیا وہ پانچوں ٹائم مسجد میں حاضر ہوتے ہیں؟ نظروا إلى صلاته۔ گۄڈٕنیتھ ٲسۍ أمِس عٲلمہٕ سٕنٛز کۄس کران چیک؟ نماز۔ یہِ چھےٚ نمازِ آسان۔ وإلى سمته۔ یہِ چھُ سمت چھُ، یہِ چھُ دلالت کران کردارس، سیرتس تہٕ اخلاقس پٮ۪ٹھ۔ پتہٕ ٲسۍ أسۍ دوٚیِم چیٖز کران أمۍ سُنٛد سیرت، کردار تہٕ اخلاق چیک، ییٚمِس نِش أسۍ علم حٲصِل کرہاو۔ نظروا إلى صلاته وسمته وإلى هيئته۔ پتہٕ ٲسۍ وٕچھان أمِس چھا وضع قطع اسلٲمی۔ گۄڈٕ ہیوٚر چھُسا یزار، ریش چھُسا زیوٗٹھ، کلس پٮ۪ٹھ چھسا، کلس پٮ۪ٹھ چھا ٹوٗپۍ تھاوٕنۍ؟ تھاوٕنۍ چھا کِنہٕ نہٕ؟ نہ، تُہۍ چھِو نا پٔرۍمٕتۍ لیکھمٕتۍ۔ اختلاف چھُنہٕ کینٛہہ۔ هذا شيء حسن۔ هذا شيء، یہِ کمن ہُنٛد قول چھُ؟ یہِ چھُ وٕنکیٚنس یُس لجناہس زیُٹھ چھُ۔ کُس چھُ؟ شیخ صالح فوزان صٲب۔ هذا شيء حسن۔ ٹوٗپۍ تھاوٕنۍ ہسا چھُ بہتر۔ ٹوٗپۍ تھاوٕنۍ ہسا چھُ۔ فرماوان، نظروا إلى صلاته وسمته، امہِ پتہٕ وإلى هيئته، أمۍ سٕنٛدِس وضاقتس اندر۔ ثم يأخذون عنه، ییٚلہِ یِمن ترٛٮ۪ن چیٖزن منٛز اسہِ سُہ نیرِ ہے، یہِ ہسا چھُ پرفیکٹ۔ ثم يأخذون عنه، امہِ پتہٕ ٲسۍ أمِس نِش کیٛاہ کران؟ علم حٲصِل۔ پوٗنٛژِم چیٖز کیٛاہ چھُ وۄنۍ؟ ثم العمل۔ ییٚلہِ یہِ علم حفظ تہِ گوٚو، امہِ پتہٕ کیٛاہ چھِ کرٕنۍ وۄنۍ؟ عمل۔ یی چھُ نیران پیغام۔ نہ تحریر سے ممکن، نہ تقریر سے ممکن۔ اگر تُہۍ پننٮ۪ن محلن منٛز چھِو یژھان سٲنۍ چھاپ گژھِ بِہِنۍ، سۄ بیٚہہِ نہٕ چانہِ تہٕ میانہِ علمہٕ سۭتۍ بغیر عمل۔ محلہٕ وٲلۍ کرن چیک گۄڈٕنیتھ، یہِ چھا وۄنۍ صُبحن فجرس نٮ۪مازِ؟ ییٚلہِ یہِ وتہِ چھُ پکان، أمۍ سٕنٛز نظرٕ چھا جُکِتھ آسان کِنہٕ أمۍ سٕنٛز نظرٕ چھِ آوارگی منٛز آسان؟ أمۍ سُنٛد کیٛاہ طور طریٖقہٕ چھُ پننٮ۪ن یِمن أنٛدۍ پٔکِس سۭتۍ؟ مول نہ حظ چھُ مےٚ ییٚمہِ فِکرِ ہُنٛد کینٛہہ، موج چھَنہٕ مےٚ ییٚمہِ فِکرِ ہٕنٛز کینٛہہ۔ مولوی صٲب، مےٚ حظ چھِ واریاہ کمپلکیسی گرس منٛز، دِقت۔ مول کمہِ سۭتۍ گژھِ مُتٲثر؟ اگر تُہۍ علم حٲصِل کرنہٕ پتہٕ مٲلِس سۭتۍ گٔیوٕ تیزر کران، تٔمِس لگووُ تُہۍ یورٕ گٔژھِتھ فتوا، ژٕ چھُکھ مُشرِک، ژٕ چھُکھ نہ زانن وول۔ سُہ کیٛاہ کرِ؟ لگ بگ چھُنہٕ سیٖرتس منٛز کُنہِ جایہِ نظرِ گژھان کہِ کٲنٛسہِ صحابین چھُ پننٮ۪ن والدینن مُشرِک آسنہٕ باوجوٗد پننہِ دہنہٕ ووٚنمُت، تُہۍ چھِو مُشرِک۔ کِنہٕ تۄہہِ چھُ کٲنٛسہِ صحابی سُنٛد قول نظرِ آمُت؟ نہ، نظرِ چھُنہٕ آمُت۔ یِہوٚے ابو ہریرہ پٲہِم تُہۍ یاد، رضی اللہ تعالیٰ عنہ۔ أمِس ٲس موج بُرٕ بلہٕ ونان، سُہ اوس برداشت کران۔ پتہٕ کیٛاہ گوٚو سبب ہدایتُک؟ ماجہِ روٗد نہٕ اکہِ دۄہ پیشنس کینٛہہ، صبر کینٛہہ، تٔمۍ ووٚن بربل محمد رسول اللہ صلی اللہ علیہ وسلم۔ بس یہِ گوٚو پِنچ، ادروایز کٔمِس؟ ابو ہریرہ۔ پتہٕ آو سُہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، ژٕ کیٛازِ چھُکھ ودان؟ دوٚپُن، وٕنیُک تام ٲس سۄ مےٚ سۭتۍ کران تیزر۔ از کٔر تٔمۍ تیز الفاظ پیش تُہنٛدِس ذاتِ مبارکس متعلق۔ وۄنۍ چھُس بہٕ آمُت از گُزٲرِش کرنہِ، تِہنٛدِ خٲطرٕ کٔرِو دُعا۔ رسول اللہ صلی اللہ علیہ وسلم ہاو کوٚر امہِ پتہٕ دُعا ابو ہریرہ سٕنٛز ماجہِ، اللہم اہد ام ابی ہریرہ۔ مےٚ ؤنۍ تو، اسہِ منٛز کُس چھُ سُہ ییٚمۍ تہجدس منٛز چھُ کوٚرمُت مٲلِس ماجہِ ہٕنٛدِ ہدایتہٕ خٲطرٕ دُعا؟ چھا؟ الحمدللہ، الحمدللہ۔ اگر مول موج آسہِ تہِ ییٚمہِ فکرِ نِش، ییٚمہِ منہج نِش بعید، سُہ ہیٚکہِ چانہِ عملہِ تہٕ چانہِ دُعا سۭتۍ نزدیٖک یِتھ۔ ثم العمل۔ حفظس چھِ تیٚلہِ شوٗب ییٚلہِ امہِ پتہٕ عمل آسہِ۔ وُنہِ اوس دُعا کرنٕچ تٲر، فرماوان، فخرجت مستبشرا بدعوة نبی اللہ۔ بہٕ درٛاس، دُعہُک اوس تمہِ انداز مےٚ نِش شفقت، مودت تہٕ محبت، کہِ یہِ دُعا کرنٕچ ٲس تٲر، مےٚ دِژ دِلن گوٲہی کہِ چانہِ ماجہِ آسہِ سیٖنہٕ کھولمُت ربِ کائناتن۔ فخرجت مستبشرا بدعوة نبی اللہ، بہٕ درٛاس خوشی سان۔ رسول اللہ صلی اللہ علیہ وسلم سُنٛد دُعا کرنہٕ پتہٕ ییٚلہِ بہٕ گرٕ ووتُس تہٕ اتہِ ٲس باتھ روٗمس منٛز آب وسنٕچ تہٕ آب ترٛاونٕچ آواز ٹاسراے۔ مےٚ ہیٚژاو دروازٕ کھولُن، اتہِ گٔے باضٲبطہٕ طور أنٛدرٕ آواز، رُک سا گوٚبرا تامتھ، اندر أژۍزِ نہٕ، تامتھ رُک نٮ۪برٕ کَنے۔ بہٕ رُکیوس نٮ۪برٕ کَنۍ، میٲنۍ موج درٛاے عجلتس منٛز نٮ۪بر، أمِس اوس ڈُپٹہٕ وَلُن تہِ گوٚمُت پوٗرٕ مشرب۔ أمۍ ووٚن، وُنیُک تام اوسُکھ ژٕ غمس منٛز، تہٕ بوز تیٚلہِ میانہِ زبٲنۍ تہِ اعلان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ۔ بیٚیہِ درٛاس بہٕ واپس۔ اب بھی میں روتا تھا۔ ییٚلہِ مےٚ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر پنٕنۍ قدم ٹھہرٲے، فرمووُکھ، وۄنۍ کیازِ چھُکھ ودان؟ دوٚپُن، أدۍ کِس ودنس تہٕ وٕنکٮ۪ن کِس ودنس چھِ فرق۔ أدیُک اوس غمُک، وٕنکٮ۪س چھُ خوشی ہُنٛد۔ دُعا کوٚر قبوٗل پروردگارن، ماجہِ اوٚن ایمان، یا رسول اللہ۔ اگر یژھان چھُ بہٕ گوٚژھُس بستی اندر کینٛہہ کنٹریبیوٹ کرُن، ثم العمل، تیٚلہِ چھِ عمل۔ ییٚتھۍ مسجد منٛز چھُ اوسمُت خطیٖب، پنٕنۍ تاریٖخ تہِ بوٗزِو۔ ییٚتھۍ مسجد منٛز، یتھ کیٛاہ چھُ ناو؟ جامع اہل حدیث۔ یتھ مسجد چھُ اکھ خطیٖب گُزریومُت، تٔمِس اوس ناو عبدالغنی چندرگیری۔ ییٚمہِ سفرٕ پٮ۪ٹھ بہٕ آس، سُہ چھُ تمہِ ساتہٕ اتھ سفرس منٛز اوسمُت۔ میون سفر تورا تۄہہِ فکرِ؟ سُہ چھُ تمہِ ساتہٕ اوسمُت اتھ سفرس اندر۔ تٔمۍ چھِ تمہِ ساتہٕ یِم لمحات کٔرمٕتۍ طے۔ مگر سُہ ییٚلہِ یتھ باتھ روٗمس منٛز اوس نا اژان، سُہ اوس ژادر ہٮ۪تھ اژان، عبدالغنی چندرگیری رحمت اللہ علیہ۔ تٔمِس چھُ ییٚتہِ کیو مُقتدیو ووٚنمُت، مولوی صٲب، ژادر ہٮ۪تھ کیازِ چھُکھ ژٕ اژان؟ اتہِ چھِ چھِکہٕ کھسان۔ ژادر آس نٮ۪برٕ کنٮ۪تھ۔ دوٚپنکھ، یہِ چھِ میٲنۍ مرضی، تُہۍ کم گٔیوٕ؟ بہٕ آس باتھ روٗمس منٛز ژادر۔ کٔمۍ تام مُقتدیٖن کوٚر اکہِ دۄہ زورٕے، نہ حظ، ژادر تھٲیِو نٮ۪برٕ کنہِ۔ دوٚپنس، ہے، پام ہا ییٖوٕ۔ دپان، ییٚلہِ عبدالغنی چندرگیری صٲبن ژادر تُج تھوٚد، قمیٖض ٲس تُنِس تام دٔزِتھ۔ دوٚپنکھ، یہِ اوس پٮ۪ٹھٕ قمیٖض پردٕ۔ یِموٕے علماہو چھِ یتھ منہجس خدمت کٔرمٕژ۔ یہِ چھُ امانت از تۄہہِ نِش تہٕ مےٚ نِش۔ از اگر نہٕ بہٕ ہٮ۪کہٕ اتھ نفع تہِ واتنٲیِتھ، نۄقصان تہِ گوٚژھس نہٕ ہٮ۪کُن واتنٲیِتھ۔ ثم العمل۔ تُہۍ وٕچھِو عبداللہ ابن مبارک سُنٛد قول، ییٚلہِ عملہِ منٛز ژٕ پنُن پان لبکھ سالِڈ، پختہٕ، ثم النشر، امہِ پتہٕ نیٖرزِ مٲدانس منٛز امہِ علمٕچ نشر و اشاعت کرنہٕ خٲطرٕ۔ گۄڈٕ کیٛاہ گژھِ آسٕنۍ؟ گۄڈٕ گژھن آسٕنۍ یِم صفت۔ لاسٹُک صفت گژھِ آسُن ثم النشر۔ امہِ پتہٕ نیٖرزِ ژٕ نشر و اشاعت کرنہٕ خٲطرٕ۔ گۄڈٕ گژھن یِم چیٖز آسٕنۍ۔ بس یہی اس ورکشاپ کا آؤٹ پٹ ہے، یہی اس کا سینٹرل آئیڈیا ہے اور یہی اس کا ایک اہم پیغام ہے جو ہمیں اپنے گھروں تک پہنچانا ہے۔ اپنے ہاں یہی پیغام لے کے جانا ہے۔ اسی سے ہم اس منہج کو کچھ دینے میں کامیاب و کامران ہوں گے۔ یہی میری ادباً آپ سبھی طلباء سے گزارش ہے۔ اب ہم بوڑھے ہونے والے ہیں، بلکہ بڑھاپے کی طرف ہم جا رہے ہیں۔ اب یہ ذمہ داری آپ کے کندھوں پہ عائد ہوتی ہے۔ جو علماء آپ کو پڑھاتے ہیں، وہ بھی الحمدللہ اپنے دور میں اس منہج کو بہت کچھ دے کے جانے والے ہیں۔ اب آپ پہ ذمہ داری عائد ہے، تۄہہِ چھُ وۄنۍ پننٮ۪ن بستین اندر اکھ چھِ تھاوٕنۍ پنٕنۍ برادری مستحکم تہٕ مضبوٗط، تہٕ کرٹیسزم، تنقید، تنقیص، فتوا بٲزی، أکِس اکھ متعلق سوءِ ظن، أکِس اکھ متعلق یاد گژھِ تھاوُن۔ ییٚلہِ منہج سلفُک کانٛہہ فرد کٲنٛسہِ فردس متعلق سوءِ ظنس منٛز آسہِ مبتلا تہٕ پتہٕ کرِ تٔمۍ سٕنٛز تنقید یا عیب چینی، سُہ چھُنہٕ کران تٔمۍ سٕنٛز کینٛہہ، سُہ چھُ کران پننی سۄ۔ کیازِ تیٚلہِ وۄتھِ ژےٚ پٮ۪ٹھ تہِ لُکن اعتبار۔ اگر ژٕ علماہو منٛز، خطباہو منٛز، ذمہ دارو منٛز، چاہے ہیرٕ پٮ۪ٹھ بۄن تام کٲنٛسہِ ہٕنٛز تنقید تنقیص کرکھ، اختلاف ہیٚکہِ اَسہِ کٲنٛسہِ سۭتۍ ٲسِتھ، مےٚ سۭتۍ تہِ ہیٚکِوٕ تۄہہِ اختلاف ٲسِتھ، مگر یہِ گژھِ روزُن آدابن تہٕ اصوٗلن تحت۔ علمی اختلاف چھُ اوسمُت صحابن تہِ پانہٕ ؤنۍ، مسٲیلن منٛز چھُ اوسمُت اختلاف صحابن تہِ پانہٕ ؤنۍ۔ یہِ ہیٚکہِ برابر قیامتس تام ٲسِتھ، مگر تِتھ پٲٹھۍ چھِ یِم مسائل حل کرنٕچ کوٗشش کرٕنۍ۔ اتھ منٛز گژھِ آداب تہِ روزُن، اصوٗل تہِ روزٕنۍ۔ نہ چھُ کرُن سوشل میڈیا پننِس کٲنٛسہِ عٲلمس متعلق استعمال کہِ یہِ چھُ شاید کم علم، یہِ چھُ شاید نہ زانن وول۔ یِم چیٖز چھِ منہجس نقصان واتناوان، جماعتس نقصان واتناوان۔ یِمو چیٖزو نِش چھُ پرہیز کرُن۔ ہیٚکہِ تہِ کٲنٛسہِ نِش تۄہہِ کُنہِ قٕسمٕچ کمزوری نظرِ یِتھ، مگر بقول امام مالک نیران نیران تھٲیِو یاد، اگر سُہ تۄہہِ الگ نیوٗ، پتہٕ کٔرہوس تصحیح۔ أتھۍ چھِ ونان یہِ ہسا گوٚو تصحیح۔ اگر تۄہہِ تٔمِس دہن تھی ووٚنوٕ، مطلب کانٛہہ عالم آو تۄہہِ نایٹ ورک شاپس، أمِس گوٚو مسلہٕ غلط، اگر أمِس تۄہہِ سارنٕے تھی ووٚنوٕ، بقول امام مالک، یہِ نسا چھِ تصحیح کینٛہہ، یہِ چھِ تضلیل۔ یہِ کیٛاہ چھِ؟ یہِ چھِ تضلیل۔ توے چھُ یِمن چیٖزن ہُنٛد، یِمن آدابن ہُنٛد خیال تھاوُن۔ تہٕ آیت کرو أتھۍ سۭتۍ اختتام، قل هل يستوي الذين يعلمون والذين لا يعلمون۔ یِم علمہٕ وٲلۍ آسن، تِم تہٕ لا علم چھِنہٕ پانہٕ ؤنۍ برابر کینٛہہ۔ علمہٕ خٲطرٕ چھُ تسلسل سان پکُن۔ آز کوٚروٕ تۄہہِ اکھ ورک شاپ، ییٚمہِ حلقٕکۍ وساطت یتھ مسجد منٛز گژھن بار بار انشاءاللہ۔ تُہۍ کٔرِو تِمن اندر شرکت کرنٕچ کوٗشش تہٕ پننٮ۪ن یِمن علاقن اندر کٔرِو لۄکٹِس پیمانس پٮ۪ٹھ زٕ زٕ، ژور ژور، پانٛژھ پانٛژھ بچہِ پرناونٕچ کوٗشش تہٕ یِہوٚے روزِ توشے آخرت، صدقہ جاریہ۔ اللہ تعالیٰ کٔرِن تُہنٛز یہِ ورک شاپ کرُن تہٕ تُہُنٛد یہِ وقت ییٚتھٮ۪ن حظ گُزارُن، یہِ کٔرِن پننہِ دربارٕ قبوٗل۔ امیُک فیض، امیُک خیر، امیُک نفع واتنٲیِن سٲرسٕے اُمتس پروردگار۔ یِمو امہِ خٲطرٕ انتظامیہن، صدر محترمن تہٕ باقیو سانیو ذمہ دارو ییٚتھس محنت شاقہ کٔرِتھ تۄہہِ تامتھ واتنومُت آسہِ غذا تہِ، تۄہہِ آسن یہِ کینٛژھا یِمن مُمکِنات سپُد تہٕ تِم آسن تِم فیسلٹیز یِمو بہم تھٲمژٕ۔ اگر کُنہِ جایہِ خٲمی کوتٲہی آسہِ، سۄ کٔرِو تُہۍ رِٹن پیش، تاکہِ آیندٕ کرو تِمو چیٖزو نِش پرہیز۔ ییٚتھس تۄہہِ لوٗپ ہول آسہِ باسیومُت، سُہ کٔرۍزیو تُہۍ رِٹن پیش، پتہٕ واتنٲیزیو پننٮ۪ن ذمہ دارن تام۔ یتھ چیٖزس منٛز باسے کوتٲہی، یتھ چیٖزس منٛز باسے کمی، یتھ چیٖزس منٛز باسے کمزوری، تاکہِ آیندٕ یُس انشاءاللہ ورک شاپ گژھِ، تتھ اندر روزن نہٕ تِم لوٗپ ہولز کینٛہہ۔ کیازِ؟ المؤمن مرآة المؤمن۔ یِہوٚے کٔرۍزیو تُہۍ انشاءاللہ یتھ ورک شاپس منٛز پنُن کردار و گفتار پیش۔ اللہ تعالیٰ کٔرِن سارنٕے مُسلمانن کامیٲبی تہٕ کامرٲنی عطا۔ تُہنٛدۍ ہم تہٕ غم کٔرِن دوٗر، ملتٕکۍ ہم غم دوٗر کٔرِن۔ پروردگار کٔرِن بیمارن شفا، بیٚیہِ کٔرِن اللہ تعالیٰ بے اولادن اولاد صالح عطا، بیٚیہِ کٔرِن اَسہِ اللہ تعالیٰ ییٚمہِ دُعہُک مصداق۔ اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما۔ پروردگار کٔرِن یہِ دُعا ییٚمہِ مجلس ہٕنٛدِ حق تہِ قبوٗل۔ سانٮ۪ن علماہن، سانٮ۪ن ذمہ دارن، یِمن ہُنٛد یِم سٲری خدمات تہٕ لحظات کٔرِن پننہِ دربارٕ قبوٗل۔ یتھ منہجس تہٕ یتھ جماعتس کٔرِن رٲچھ، سانٮ۪ن اسلافن کٔرِن مغفرت۔ یِم أسۍ زانہوکھ، یِم نہٕ زانہوکھ، یِمو ییٚتھٮ۪نس خدمت کٔرمٕژ، تِمن سارنٕے ہٕنٛز خدمات کٔرِن قبوٗل۔ برابر کوتتھ تام؟ یوٚتتھ تامتھ مےٚ برونٛہہ اوس آخرنی صٲب، تٔمِس تامتھ یِم تہِ ییٚتہِ گُزریمٕتۍ علماء، تِمن سارنٕے ہٕنٛدۍ تِم خدمات کٔرِن قبوٗل۔ اللہ تعالیٰ یِمن وٕنکیٚنس زندگی ہُنٛد ژونٛگ گوٚمُت روشن تھاوَن، تِمن کٔرِن عمرِ برکت عطا، تہٕ یِم گُزریمٕتۍ تِہنٛز قبر کٔرِن پرنور۔ ییٚمۍ جماعتن یِم علماء سلفی مدنی کٔرۍ تیار، تِمن سارنٕے کٔرِن عزت و وقار عطا۔ تِہنٛدِ علمہٕ سۭتۍ دِیِن اسہِ سارنٕے مستفید و مستفیض سپدنُک توفیق۔ اللہ تعالیٰ کٔرِن اسہِ علمس سۭتۍ عمل تہِ عطا، بیٚیہِ کٔرِن سٲنۍ کوتٲہی درگُزر، سٲنۍ کمزوری درگُزر۔ عرشہِ والہِ، ژےٚ چھُتھ وعدٕ کوٚرمُت، طلباہن ہُنٛد دعا چھُس بہٕ قبوٗل کران، یِم چھِ آمیٖن کرن وٲلۍ۔ از کر سانٮ۪ن کبیٖرہ صغیٖرہ گۄنہن مغفرت، سٲنۍ دٲنِستہٕ نادٲنِستہٕ گۄناہ کر معاف، بیٚیہِ کر یہِ دعا سانہِ حق تہِ قبوٗل۔ اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها۔ پروردگارا، یہِ دعا تہِ کر سانہِ حق قبوٗل۔ اللهم إنا نسألك الهدى والتقى والعفاف والغنى۔ اللهم إنا نسألك العفو والعافية والمعافاة الدائمة في الدين والدنيا والمال والأهل والبدن۔ پروردگارا، یہِ دعا تہِ کر سانہِ حق قبوٗل۔ اللهم إنا نعوذ بك من الهم والحزن ونعوذ بك من العجز والكسل ونعوذ بك من البخل والجبن ونعوذ بك من ضلع الدين وقهر الرجال ونعوذ بك من غلبة الدين وقهر الرجال۔ پروردگارا، یِم یِمو منٛز بے روزگار، یِمن کر رُت روزگار عطا۔ پٔرِتھ لیکھِتھ یِم بے روزگار، یِمن کر رُت روزگار عطا۔ پروردگارا، سانٮ۪ن مالٮ۪ن ماجن کر مغفرت، سانٮ۪ن اولادن کر مغفرت، سانٮ۪ن احباب و اقاربن کر مغفرت، بیمارن کر شفا۔ ییٚتہِ چھُ شاہد گوٚبُر، یِمن تہِ چھُ اکھ بچہِ وٕنکیٚنس ایڈمٹ، یِم باقٕے ایڈمٹ بیمار، تِمن کٔرِن شفایہِ کاملہ، أمِس گوٚبرس تہِ کٔرِن شفایہِ کاملہ۔ ییٚتہِ چھُ میٹرنٹی ہاسپٹل، یِم اتھ اندر سانہِ ہمشیر، تِمن کٔرِن زچگی ہُنٛد تکلیف سہل تہٕ آسان، کٔرنکھ اولادِ صالح عطا۔ تُہنٛز خدمات کٔرِن قبوٗل، تُہُنٛد پرُن، تُہُنٛد بوزُن، تُہُنٛد ییٚتھنس بِہُن، یہِ کٔرِن قبوٗل، سون یور یُن کٔرِن قبوٗل۔ اللہ تعالیٰ کٔرنو علمِ نافع سۭتۍ تۄہہِ مالا مال، بیٚیہِ کٔرِن اسہِ سارنٕے عملہِ سۭتۍ مالا مال، بیٚیہِ کٔرِن سانٮ۪ن مالٮ۪ن ماجن عزت و وقار عطا، سانٮ۪ن گوٚبرن کٔرِن ہدایت کامل عطا۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين. ما قلت صحيحا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا إنك أنت التواب الرحيم. والسلام عليكم ورحمة الله وبركاته.